کیٛاہ دٔلیٖل چھِ تہٕ پَنُن ناو تہٕ بیٚیہِ کیٛاہ مَسلہٕ چھُ؟ اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ. مےٚ حظ چھُ ناو عبدالقیوٗم گَنایی. أسۍ حظ چھِ روزان نوٗر پورہ گَنایی محلَس منٛز. اَسہِ حظ چھُ مُشکِلات ییٚمہِ کۄلہِ ہُنٛد زَبردَس. یۄس یہِ کۄل آز برونٛٹھ 3 یا 4 ؤری گٔے یَتھ حظ یہِ گٔے بُلاک. اَسہِ حظ چھُ کَم سے کَم زٔمیٖنَس 10 کھٲر یَتھ منٛز. اَسہِ حظ چھِ أتھۍ پٮ۪ٹھ. اَسہِ چھُنہٕ بیٚیہِ کانٛہہ سہارٕ. ییٚلہِ اَسہِ یہِ تباہ گوٚو أسۍ کوٚت گژھو؟ لِہٰذا کٔرِتھ چھِ أسۍ گورمینٹس گُزٲرِش کران اگر آز 3 یا 4 ؤری گٔے یہِ أسۍ وَنان مگر یِم کیازِ چھِنہٕ قدم تُلان؟ حالانکہِ ییٚمہِ ہیوٚر چھِ حظ واریاہ بٔر اور حظ کٔر یِمو پاس اور حظ لوگ یِمو ڈوزر مگر ییٚتہِ پٮ۪ٹھ تُہۍ ترٲیِو اَتھ ییٚتہِ پٮ۪ٹھ حظ نظر حظ یَتھ کیازِ آو یہِ کیازِ آو یہِ ہسا یہِ پُش پَش تہِ ترٛاونہٕ. أسۍ کیاہ اَسہِ کَم گۄناہ چھِ کٔرمٕتۍ اگر اَتھ رۄپیہِ تہِ چھِ آمژٕ یِم کیازِ چھِنہٕ أسۍ یہِ ہسا برونٛٹھ کُن سٹاٹ کٲم کران حظ؟ حالانکہِ یۄس یہِ کۄل ییٚتہِ حظ چھِ یہِ بنٛڈ تہِ ییٚتٮ۪ن حظ تہٕ یہِ چھُس تقریٖباً 4.5 فُٹ سۄن حظ دِتھ حظ. اَسہِ چھُ وٕنکٮ۪ن خٲلی فُٹ کھنٛڈ. اَسہِ حظ نوٚو 3.5 فُٹ چھِ حظ گٔمٕژ حظ بُلاک حظ ییٚمہِ سۭتۍ. حالان أسۍ چھِ وۄنۍ گورمینٹَس بیٚیہِ تہِ أپیٖل کران مہربٲنی تہٕ مہربٲنی کٔرِتھ اگر نہٕ ییٚمہِ ؤری یَتھ کینٛہہ کرنہٕ آو أسۍ حظ ہٮ۪کو أسۍ اوس اَسہِ دانہِ أسۍ کیاہ کرو اَتھ؟ اَسہِ حظ چھِ خٲلی زَب گٔمٕژ کَم سے کَم 7 فُٹ 10 فُٹ پیٚژ حظ چھِ اَتھ منٛز 10-12 فُٹ کھٔژمٕژ حظ. اگر اِرِگیشن چھِ وَنان تَمام کۄلہٕ حظ کَڑو یا کَجَکھ تہِ تِم کۄلہٕ یِم زَن بنٛد حظ گٔمژٕ بُلاک حظ گٔمژٕ سٲنۍ یہِ کۄل کیازِ یَتھ کیازِ آیہِ نہٕ کٲم کرنہٕ؟ حالانکہِ یَتھ حظ چھُ بٕتھِ اَسہِ آرٕ یِوان کٔدلبل آرٕ تقریٖباً تَتہِ پٮ۪ٹھ اگر یہِ ڈوزر یی لاگنہٕ تاکہِ یوٚتَن تامَتھ حظ تہٕ اَدٕ گژھِ یہِ بحال. نَتہٕ حظ چھُ یہِ فضوٗل. أسۍ اگر حالانکہِ اَسہِ کَرے پانہٕ تہِ اَتہِ گورمینٹ وَرٲے 4 لَٹہِ 5 لَٹہِ پاس بیلو سۭتۍ ٹۄنٛگرو سۭتۍ داجو سۭتۍ مگر اَتھ اَندیو نہٕ حظ کِہیٖنۍ. حالانکہِ یُس اَسہِ یہِ حظ چھِ کۄل یِوان اَسہِ بَڈگونٛڈ پٮ۪ٹھ یہِ کۄل وَسان حظ یَتھ چھانہٕ کۄل وَنان یۄس تہِ بَڈگونٛڈ پٮ۪ٹھ بَلاے چھِ اَتھ منٛز ترٛاوان سُہ حظ ووت یَتھ نوٗر پورَس منٛز گَنایی محلہٕ ییٚتہِ حظ یوٚتَن اَسہِ سٲنِس یَتھ ایریاہَس منٛز. یہِ گوٚو یہِ سورُے یَتھ وَنان کَنہِ حظ یہِ گوٚو بُلاک اَسہِ سورُے حظ. مہربٲنی تہٕ مہربٲنی کٔرِتھ چھِ أسۍ گورمینٹَس یِہوٚے أپیٖل کَران کہِ جلد و جلد تُلنۍ یَتھ قدم کہِ یَتھ کَرن حظ پاس تاکہِ أسۍ تہِ وَوہا یَس دانٛکُل حظ تہٕ أسۍ تہِ دِمہو پنٛنٮ۪ن بَچَن حظ. ؤنِو پَنُن ناو تہٕ کیٛاہ مَسلہٕ چھُ؟ مےٚ حظ چھُ ناو عبدالقیوٗم بَٹ. بہٕ حظ چھُس بَسان ییٚتہِ مۄقدم محلہٕ نوٗر پورہ یُس زَن اَسہِ گَنایی محلَس سۭتۍ چھُ یہِ محلہٕ. بہٕ حظ چھُس بَسان تٔتھۍ. مےٚ حظ چھُ پانہٕ اَتھ منٛز زٔمیٖن یۄس زَن وٕنکٮ۪نَس اگر تُہۍ وٕنکٮ۪نَس آن دَ سٕپاٹ گٔژھِو تُہۍ وٕچھِو کِتھ کٔنۍ چھُ تَتھ آب یورکُے کھَسان. تیٚلہِ اوس اَسہِ وَسان اورکُے سہلابَس منٛز اوس اَسہِ یورُک آب کھَسان مگر وٕنکٮ۪نَس چھِ أسۍ یورکُے کھَسان آب. اَتھ بارَس منٛز گٔیو أسۍ ییٚتہِ ٲس وِلیج بیک ٹُو وِلیج ٲس ییٚتہِ کینٛہہ دۄہ برونٛٹھٕے. اَسہِ وَنیو تَمہِ ساتہٕ یُس زَن اَسہِ یَپٲرۍ ڈی ڈی سی چھُ جِناب اوتار سِنٛگھ بالی صٲب ییٚمِس تہِ اَسہِ رِکویسٹ کَرے کہِ تٔمۍ وَنیو پَتہٕ دوٚپُن مےٚ ہَسا تھٲیِو رۄپیَس 2 لَچھ اَتھ. پَتہٕ ووٚن یِمو یِمو ہَسا کَرو أسۍ ٹٮ۪نڈَر أسۍ مگر نہ آسہِ ٹٮ۪نڈرٕے تہٕ نہ کینٛہہ. وٕنکٮ۪نَس چھُ اَسہِ یہِ زٔمیٖنَس 10-12 کھٔر چھِ اَسہِ یِم اَپٲرۍ یِم چھِ سورُے آبَس منٛز. یُس زَن تَمام پالتھیٖن چھُ یِم زَن کینٛہہ پرٛون وون کَپُر وَپُر چھُ سُہ چھُ سورُے وٕنکٮ۪نَس ڈایپَر چھِ یہِ چھُ سورُے اَسہِ حظ وٕنکٮ۪نَس أتھۍ منٛز. وۄنۍ ؤنِو أسۍ یِمَن دَپیوکھ تُہۍ ؤسۍتو بۄنہٕ پٮ۪ٹھَے اگر تُہۍ ڈوزرٕے یوت أنِو سُہ دِی یہِ حظ سانیو رَس کھنٛڈ یَپٲرۍ گژھِ یہِ اَسہِ یہِ زٔمیٖن گژھِ یہِ آباد. گورمٮ۪نٛٹَس چھِ أسۍ یِہوٚے رِکویسٹ کَران. گورمٮ۪نٛٹ چھُ وَنان تہِ أسۍ ہَسا کَڑو یِم کۄلہٕ وۄلہٕ کَڑو مگر اَسہِ چھُنہٕ تَران فِکرِ کہِ سانے یَتھ کۄلے یوت کیٛازِ چھُنہٕ کاروٲیی گژھان. أسۍ چھِ بیٚیہِ تہِ گورمینٹَس أپیٖل کران یا ڈی ڈی سی مٮ۪مبَرس تٔمِس تہِ چھِ أسۍ موقعَس پٮ۪ٹھ تٔمِس وَنان ژٕ یہِ تہٕ موقعَس پٮ۪ٹھ تٔمِس ہایو تہِ اَسہِ سُہ وٕچھتَن یہِ چھا حقیٖقت. اگر نہٕ حقیٖقت چھِ تیٚلہِ مہ کٔرۍ تٔمِس کِہیٖنۍ.